کیٛازِ گۄڈٕ بنیو یِہوٚے۔ ادٕ گوٚو کربلا۔ کیٛازِ جناب فاطمہ زہرا سلام اللہ علیہا کھٲجِکھ روضِ دیوار۔ حضرت جناب زینب تہِ کھٲجِکھ روضِ دیوار۔ جناب علی مرتضیٰ ہس آیہِ راز کرنہٕ، امام سجادس تہِ آیہِ راز کرنہٕ۔ امام شہزادے محسن گوٚو شہید، جناب علی اصغر تہِ آو شہید کرنہٕ۔ دروازس آو نار تہِ دِنہٕ۔ مگر جناب زینب زٲلِکھ خٲنۍ تہِ کرنہٕ۔ از دوٚپُس، یا زہرا، ژےٚ ییٚمہِ ساتہٕ غسل دِتہوے، ژےٚ ٲسی سٲری دردِل برونٛہہ کنہِ۔ ژےٚ ووٚنُتھ حسینس وَلہٕ، حسین اوے، ژےٚ کٔڈِتھ پنٕنۍ دستانہِ نازنیٖن نٮ۪بر، روٚٹتھ حسین نالہٕ، مگر حسین اوسُے بے کفن ڈولان۔ حسین اوسُے کفنہٕ روٚستُے۔ ژےٚ کوٚرہے نمازِ جنازٕ، حسین چھُے ڈولان۔ بس یِم زٕ مِصرٕ بس۔ کیٛازِ؟ ایامِ فاطمہ، دَپان یُتھُے جناب حسین زاو، زار زار ٲس حضرت زہرا وَدان۔ کیٛازِ ٲس وَدان؟ دَپان ٲس، أمِس چھِ واریاہ مُشکِل تُلٕنۍ۔ پتہٕ ییٚمہِ ساتہٕ جناب زہرا درٛاے نا ییٚمہِ دُنیا، جناب حسین گوٚو پننہِ دٮ۪دِ رۄخصتس۔ ییٚلہِ نہ کربلا نیرُن چھُس، دوٚپنس، "دٮ۪دِ، مےٚ چھُے گژھُن کربلا، مےٚ دِتہٕ اجازت۔" یِمن قبرِ منٛز گٔیَس آواز۔ دوٚپنس، "میانہِ حسین، لٔجی موج قۄربان، ژٕ گژھکھ مدیٖنہٕ ترٛٲوِتھ تہٕ مےٚ ترٛاوکھ ییٚتہِ۔ نہ ژٕ یپٲرۍ یپٲرۍ گژھان، تپٲرۍ تپٲرۍ پکے بہٕ پتہٕ پتہٕ میانہِ حسین۔" دپان یُتھُے صدا گوٚو، "قد قتل الحسین بکربلا۔" دپان حضرت جبرائیلن دیُت صدا، "یا زہرا، کربلا تھووہے نہٕ ناوٕے گوٚبرن۔" دپان چھُس، "جبرائیل، مےٚ وَن تہٕ ساروی کھۄتہٕ نزدیٖک وَتھ کۄس چھِ؟" یا زہرا، ژےٚ کیٛاہ چھُے کرُن نزدیٖک وَتہِ؟ دوٚپُس، "بہٕ گوٚژھُس بابس برونٛہہ واتٕنۍ۔ کیٛازِ یُتھ نہٕ واپس تہِ ہٮ۪کہٕ نہٕ بہٕ ؤتِتھ کینٛہہ، بہٕ گوٚژھُس بابس برونٛہہ واتٕنۍ۔" بیٚیہِ اوس مےٚ حسین تعظیٖم رچھان۔ دپان یُتھُے جناب حسین اتھ بدنِ اطہرس نِش وٲژ، دوٚپنس، "میانہِ حسینہٕ، لٔجی موج قۄربان، ژٕ اوسُکھ مےٚ وٕچھِتھ تھوٚد وۄتھان، از کیٛازِ ووٚتھُکھ نہٕ تھوٚد؟" دپان بدن ووٚتھ، نو قدم پوٚک، یتھ نہٕ سرٕے اوس۔ بیوٗٹھ پننہِ دٮ۪دِ زِ کۄچھِ منٛز۔ أمۍ ماجہِ آسہِ ضروٗر یہِ صدا دیُتمُت، "ژٕ یَنہٕ مدیٖنہٕ درٛام، بہٕ اوسَے ژےٚ پتے، بہٕ پاکے پوٚتُرو پتہٕ پتے۔ کس ماجہِ پوٚتُرو بنیو یُتھ طوفان، پوٚتُر دود ماجن کران چھُ سُہان، چھُنا پوٚتُر دودُے، چھُنا پوٚتُر دودُے راوراوان وتے، بہٕ پاکے پوٚتُرو پتہٕ پتے۔" کیٛازِ؟ ییٚلہِ کٲنٛسہِ چھُنہ اولاد راوان، گۄڈٕنیتھٕے دپان، "یہِ مرگ چھُ ژٹان، یہِ مرگ چھُ پھٕٹراوان، یہِ مرگ چھُ گاش نِوان۔" کس ماجہِ پوٚتُرو بنیو یُتھ طوفان، پوٚتُر دود ماجن کران چھُ سُہان، چھُنا پوٚتُر دودُے، چھُنا پوٚتُر دودُے۔ راوراوان وتے، بہٕ پکے پوٚترو پتہٕ پتے۔ از امام والِک ودان رسول خدا، سوٗر مٔنِتھ پوٚتُر مول پان شیر خدا۔ تھچم نری لل کران، تھچم نری لل کران۔ ولی شاہ حسنس تئی بہٕ پکے پوٚترو پتہٕ پتے۔ وُنہِ چھَس پوٚترو سُے زہر للوان۔ کربلا پوٚترو بنیوم چون طوفان۔ مےٚ حضرت عباسس، مےٚ حضرت عباسس ژٔٹِم ناتھے، بہٕ پکے پوٚترو پتہٕ پتے۔ انا للہ و انا الیہ راجعون۔ الہی بارگاہ شفیع مشکل کشا، یس مشکل تس تہِ کر آسان، سانٮ۪ن مشکلن تہِ کر آسان۔ الہی بارگاہ بحق شبہ علی اکبر علیہ السلام تو والسلام، جوان رشک از بلا۔ الہی بارگاہ بحق حضرت فاطمہ زہرا سلام اللہ علیہا، پرٛٮ۪تھ پوٚتُر ماجہِ سٕنٛزِ پوٚتُر سایہِ موٗجوٗد، پرٛٮ۪تھ پوٚتُر مٲلِس سٕنٛزِ پوٚتُر سایہِ موٗجوٗد۔ الہی بارگاہ ییٚمہِ دُنیا گٔے سید ذاکر زوار عالم فاضل ودوٕنۍ دوستدار، تِم کٔرٕکھ داخلِ جنت۔ یہِ تازٕ مرحوٗم تہِ کٔرٕن داخلِ جنت۔ أمۍ سٕنٛز قبر کٔرۍزِ پُر نوٗر۔ الہی بارگاہ یس مشکل تس تہِ کر آسان۔ در محمد و آل۔